یقال لصاحب القرآن اقرأ وارتق ورتل کما کنت ترتل فی الدنیا فإن منزلتک عند آخر آیة تقرأها۔ أمِس چھِ وَنان، ژٕ پَر، ژٕ کر پَرُن شروع۔ اور اکھ اکھ آیت آس پَران، درجس آس کھسان۔ اور یعنی یِیَس وَننہٕ، ورتل کما کنت ترتل فی الدنیا، ٹھٔہرۍ ٹھٔہرۍ پَر۔ یِتھ کٔنۍ دُنیاہَس منٛز ٹھٔہرۍ ٹھٔہرۍ اوسُکھ پَران۔ فإن منزلتک عند آخر تقرأها، چون مقام آسہِ تَتھ ٲخری آیتَس پٮ۪ٹھ یُس ژٕ پَرَکھ۔ یہِ گوٚو پانَس حٲفظَس۔ مٲلِس ماجہِ، امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان، من قرأ القرآن فأحل حلالہ وحرم حرامہ ألبس والداہ تاجا۔ ییٚمۍ قرآن پوٚر، یاد کوٚرُن، تَمیُک حلال حلال زونُن، حرام حرام زونُن، أمۍ سٕنٛدِس مٲلِس ماجہِ یی تاج عطا کرنہٕ۔ کوتاہ روشن آسہِ؟ فرمو، آفتاب کھۄتہٕ زیادٕ روشن۔ مگر کُس آفتاب؟ وٕنکیٚنس کوتاہ چھُ آفتاب دوٗر؟ بے شمار۔ دپان، اگر یہِ آفتاب تُہنٛدِس گرس منٛز سمجھاونہٕ خٲطرٕ بنٛد کرو، یعنی آفتاب چھُ خبر کوتاہ، مگر سورُے عالم چھُ گژھان روشن۔ وۄنۍ اگر یہِ سٲری روشنی أکِس کمرس منٛز بنٛد گژھِ، اتہِ کوتاہ نوٗرٲنیت آسہِ؟ فرموو ٹوٹھ پیغمبر علیہ السلام، امہِ تاجِچ روشنی آسہِ ہُمہِ آفتاب کھۄتہٕ تہِ زیادٕ۔ یہِ کس گوٚو؟ مٲلِس ماجہِ۔ اور فرمووُکھ، اللہ تعالیٰ چھُ أمِس حٲفظِ قرآن سٕنٛز سُفٲرِش تِہنٛدیو گرٕ والیو منٛز، عزیزو اقاربو منٛز تِمن 10 خٲطرٕ قبوٗل کران، یِمن خٲطرٕ جہنم وٲجِب آسہِ۔ کۭژاہ بٔڑ دولت چھِ۔ اس لیے چھُ مبارک بٲدی لایق یِم بچی تہِ، یِہنٛدۍ والدین تہِ، یِہنٛدۍ عزیزو اقارب تہِ۔ اگر سورُے کینٛہہ اوس، مگر قرآن چھُنہٕ دِلس منٛز، وٲرٲنی۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان، یتھ دِلس منٛز قرآنُک کانٛہہ حصہٕ محفوظ چھُنہٕ، کِہیٖنۍ چھُس نہٕ قرآن یاد، فرمان، کالبیت الخرب، وٲران گرٕکۍ پٲٹھۍ۔ ٲسِن سارے ڈگری، مگر دل چھُس قرآن نِش خٲلی۔ کالبیت الخرب، وٲران گرٕکۍ پٲٹھۍ۔ اگر أسۍ پننٮ۪ن بچن سنو، شاید آسن کینٛہہ خوش نصیب بچہِ، خوش نصیب والدین، یِمن بچن قرآنِ پاکُک کانٛہہ حصہٕ یاد آسہِ۔ آز چھُ یہِ عالم، سانٮ۪ن جوان بچن، سانٮ۪ن جوان بچن چھُنہٕ بعض مرتبہ کلمہٕ تہِ یاد کینٛہہ۔